اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو گوٚبرو، یہِ چھُ جماعت ژوٗرِم، مضموٗن چھُ اردو، موضوع چھُ مٹی کا تیل۔ مٹی کا تیل گوٚو میٚژِ تیٖل، یَتھ وَنان چھِ أسۍ۔ یُس أسۍ میٚژِ تیٖل چھِ لگاوان، مطلب موٹرَس چھِ لگاوان یا گاڑٮ۪ن تہِ چھِ کُنہِ ساتہٕ لگاوان چلاونہٕ خٲطرٕ، یا مگر تَمہِ سۭتۍ چھِ گاڑِ خراب گژھان۔ یا مطلب موٹرَس چھِ لگاوان أسۍ، اَسہِ آسہِ کُنہِ جایہِ کھَہَس سَگ بَرُن، باقٕے چیٖز بَرُن، تَتھ پٮ۪ٹھ میٚژِ تیٖل ترٛاوان أسۍ، پَتہٕ چلاوان۔ گَرِ ٲسۍ أسۍ برونٛٹھ ترٛاوان، لالٹیٖن ٲسۍ ترٛاوان، تِم ٲسۍ پَتہٕ دَزان۔ تہٕ أتھی مُتعلِق چھُ آز اَسہِ سبق پَرُن گوٚبرو۔ یہِ چھُ سبق نمبر 6، پیج نمبر چھُ 35 سانہِ کِتابہِ بہرستانِ اردوٗوَس پٮ۪ٹھ۔ اَمِکۍ سوال چھِ گوٚبرو، سوال نمبر 1 چھُ، مٹی کا تیل کہاں پایا جاتا ہے؟ یُس یہِ میٚژِ تیٖل چھُ، یہِ کَتہِ چھُ آسان، یہِ کَتہِ چھُ نیران؟ اَتھ چھُ جواب، مٹی کا تیل زمین کے اندر کافی گہرائی میں پایا جاتا ہے۔ یُس یہِ میٚژِ تیٖل چھُ، اَتھ چھِ وَنان گۄڈٕنٮ۪تھٕے میٚژِ تیٖل۔ میٚژِ تیٖل مطلب گوٚو میٚژِ منٛزٕے چھُ یہِ نیران۔ یعنی کہِ زَنہٕ یہِ چھُ زٔمیٖنَس اَندَر آسان واریاہ گہرٲیی، یعنی زٔمیٖنٕچ ساروی کھۄتہٕ لاسٹ سطح یُس چھُ، تَہہ یُس چھُ، تَتھ تَہَس تَل چھُ یہِ میٚژِ تیٖل آسان۔ میٚژِ تیٖل آسان۔ پَتہٕ چھُ سوال نمبر 2، مٹی کے تیل کو زمین سے کیسے باہر نکالا جاتا ہے؟ دَپان میٚژِ تیٖل یُس چھُ، یہِ کِتھ کٔنۍ چھِ أسۍ یہِ زٔمیٖن منٛزٕ نٮ۪بر کڑان؟ اَتھ چھُ جواب، مٹی کے تیل کو مشینوں کی مدد سے باہر نکالا جاتا ہے۔ میٚژِ تیٖل یُس چھُ، یہِ ہسا چھُ یِوان مِشیٖنَن ہٕنٛدِ مدتہٕ سۭتۍ، مِشیٖنَن ہٕنٛدِ ذٔریعہٕ زٔمیٖن تَلہٕ نٮ۪بر کڑنہٕ۔ پَتہٕ چھُ گوٚبرو بیٛاکھ سوال، سوال نمبر 3، پیٹرول کس طرح تیار کیا جاتا ہے؟ چوٗنٛکہِ پیٹرول یُس چھُ، یہِ چھُ اَمی میٚژِ تیٖلہِ منٛزٕے بَنان، تہٕ یہِ پیٹرول کِتھ کٔنۍ چھُ یِوان تیار کرنہٕ؟ اَتھ چھُ جواب، پہلے مٹی کے تیل کا رنگ سیاہ گاڑھے مادے کی طرح ہوتا ہے، پھر اس کو پائپوں کے ذریعے سے صفائی گھروں تک پہنچایا جاتا ہے اور صفائی کے بعد پٹرول تیار ہو جاتا ہے۔ دَپان گوٚبرو، یُس یہِ میٚژِ تیٖل آسان چھُ، یِژ پٲرۍ یہِ زٔمیٖن تَل یِوان کَڑنہٕ چھُ، یہِ چھُ کرٛہنہِ رنٛگُک آسان، تہٕ یہِ چھُ، اَمہِ پَتہٕ چھِ اَتھ گاڑٮ۪ن ہٕنٛدِ ذٔریعہٕ مِشیٖن صفٲیی گَرَن منٛز، یعنی کارخانَن منٛز، یِمَن جایَن مِشیٖن اَتھ صاف کَران چھُ۔ ییٚلہِ اَتھ مِشیٖن صاف کَران چھُ، صاف کَرنہٕ کہِ وجہ سۭتۍ چھُ پَتہٕ پیٹرول تیار گژھان۔ تہٕ یِتھ پٲٹھۍ چھِ أسۍ پیٹرول تیار کران۔ پَتہٕ چھُ یہِ پیٹرول اَسہِ گاڑٮ۪ن لگان، مطلب اَسہِ چھُ بَجن گاڑٮ۪ن، لۄکچن گاڑٮ۪ن چھُنہ لگان۔ یہِ پیٹرول چھُ لگان اَسہِ یہِ گاڑٮ۪ن منٛز ترٛاوان چھِ أسۍ، پَتہٕ چھِ أسۍ یِم سانہِ گاڑِ چلان۔ یا پیٹرول چھِ أسۍ بایکہِ تہِ ترٛاوان چھِ أسۍ، لۄکچہِ گاڑٮ۪ن تہِ چھِ ترٛاوان أسۍ، چھِنہ ترٛاوان؟ تہٕ یِتھ کٔنَس یُس یہِ سبق چھُ، اَمِکۍ یِم ترٛےٚ سوال گۄڈٕنِکۍ یِم چھِ، مٹی کا تیل یُس یہِ سبق چھُ، یہِ لیسن چھُ، اَمِکۍ یِم گۄڈٕنِکۍ یِم ترٛےٚ سوال کٔرۍزیو تُہۍ، لیکھزیو پننہِ کاپی پٮ۪ٹھ۔ تہٕ یہِ چھُ پیج نمبر 35 پٮ۪ٹھ یہِ لیسن، سبق نمبر چھُ یہِ 6۔